بسم الله والصلاة والسلام على رسول الله وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، أما بعد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سب سے پہلے ہمارا جو طریقہ کار ہوتا ہے درس میں، وہ آپ سب طالبات جانتی ہیں۔ پہلے ہم آیت کا ترجمہ پڑھیں گے۔ نعم۔ اللہ تبارک و تعالیٰ سورہ نساء کی آیت نمبر 8 کے اندر فرماتے ہیں، وَإِذَا حَضَرَ الْقِسْمَةَ، وَإِذَا حَضَرَ الْقِسْمَةَ، اور تقسیم ترکہ کے موقع پر، وراثت کے تقسیم کے موقع پر، جب ہمیں وراثت کو کیا کرنا ہو؟ تقسیم کرنا ہو، اس وقت کیا کرنا ہے؟ وَإِذَا حَضَرَ الْقِسْمَةَ أُولُو الْقُرْبَى وَالْيَتَامَى وَالْمَسَاكِينُ۔ کتنے لوگوں کا ذکر ہے؟ تین لوگوں کا۔ کون کون؟ ایک ہے رشتہ دار، دوسرے ہیں کون؟ قرابت دار اور مسکین۔ کہتے ہیں تقسیم ترکہ کے موقع پر اگر قرابت والے، یتیم اور مسکین موجود ہوں، کیا ہوں؟ یتیم اور مسکین۔ کب؟ وراثت تقسیم کرنے کے وقت۔ تۄہہِ چھا سمجھ یِوان؟ ییٚلہِ وراثت تقسیم کرٕنۍ آسہِ، اگر تَمہِ ساتہٕ اَسہِ یتیٖمو منٛز کانٛہہ آسہِ، رشتہٕ دارو منٛز کانٛہہ آسہِ، یا یِتھَے پٲٹھۍ مساکیٖنو منٛز کانٛہہ موجود آسہِ، تیٚلہِ چھُ اللہ تعالیٰ فرماوان، فَارْزُقُوهُم مِّنْهُ، تُہۍ ہسا ٲسۍزیو تِمن تہِ ہنا دِوان، تُہۍ ٲسۍزیو ہنا تِمن تہِ دِوان۔ کَمہِ منٛزٕ؟ شاباش، اپنی وراثت میں سے۔ وراثت یعنی اس کو ہم بولتے ہیں ترکہ۔ ترکہ کس کو بولتے ہیں ہم؟ شاباش۔ ترکہ چھِ وَنان پراپرٹی۔ کَتھ چھِ وَنان؟ ترکہ چھِ أسۍ وَنان پراپرٹی۔ گویا اَسہِ چھِ اللہ تعالیٰ فرماوان، ییٚمہِ ساتَن تُہۍ یہِ پراپرٹی تقسیٖم کٔرِو، وَإِذَا حَضَرَ الْقِسْمَةَ، ییٚمہِ ساتَن تُہۍ ترکہ تقسیٖم کٔرِو، أُولُو الْقُرْبَى، پَتہٕ اگر تۄہہِ قرابت دار آسَن موجود، وَالْيَتَامَى، بیٚیہِ آسَن یتیٖم موجود، وَالْمَسَاكِينُ، بیٚیہِ آسَن مسکیٖن موجود، اگر نہٕ تِمن کِہیٖنۍ تہِ تران آسہِ، اگر نہٕ تِمن کِہیٖنۍ تہِ تران آسہِ، اللہ تعالیٰ فرماوان، فَارْزُقُوهُم مِّنْهُ، تِمن تہِ ٲسۍزیو ہنا تھوڑا دِوان۔ کیٛاہ؟ وَقُولُوا لَهُمْ قَوْلًا مَعْرُوفًا۔ وۄنۍ اگر نہٕ تُہۍ تِمن کِہیٖنۍ ہیٚکِو دِتھ، کٕمن؟ شاباش، یتیٖمن، قرابت دارن، مسکیٖنن، اگر نہٕ تُہۍ کِہیٖنۍ دِیِو، مگر توتہِ ٲسۍزیو تِمن سۭتۍ کران، اچھے انداز میں ان سے بات کیجیے۔ اس کا مطلب ہے کہ اس آیت کی تفسیر میں اللہ تبارک و تعالیٰ یہاں پر جو ہے مفسرین نے ذکر کیا ہے کہ اَسہِ پَزِ پَنٕنۍ پراپرٹی تقسیٖم کرنہٕ وِزِ یتیٖمن ہُنٛد تہِ خیال تھاوُن، رشتہٕ دارن ہُنٛد تہِ خیال تھاوُن، بیٚیہِ مساکیٖنن ہُنٛد تہِ خیال تھاوُن۔ وۄنۍ اگر نہٕ اَسہِ تیٖژاہ گُنجٲیِش چھِ اَسہِ کینٛہہ، تیٚلہِ کیٛاہ چھُ کَرُن؟ تیٚلہِ چھُ قولاً معروفا۔ ییٚلہِ أسۍ اَمہِ آیتُک تفسیٖر چھِ وٕچھان، واریاہ لوٗکھ چھِ آسان یِم زَن پراپرٹی تقسیٖم کرنہٕ وِزِ، چاہے تِم رشتہٕ دارو منٛز آسہِ یا مسکیٖنو منٛز آسہِ یا فقیٖرو منٛز آسہِ، تِم چھِ محتاج آسان۔ تۄہہِ چھا سمجھ یِوان؟ تِم کیٛاہ چھِ آسان؟ تِم چھِ آسان محتاج۔ اَسہِ چھُ تَمہِ ساتہٕ یہِ پراپرٹی تقسیٖم کرنہٕ وِزِ یِمن محتاجن ہُنٛد کیٛاہ تھاوُن؟ محتاجن ہُنٛد چھُ تھاوُن خیال۔ اور أسۍ وَنو کہِ از راہِ احسان، از راہِ احسان۔ چھا اَسہِ منٛز کانٛہہ سُہ یُس پراپرٹی تقسیٖم کرنہٕ وِزِ اَسہِ مسکیٖنن ہُنٛد خیال تھاوان؟ أسۍ دَپو یی کِنہٕ اَسہِ چھُنہٕ پانَس پوشان۔ اَسہِ چھُ پانہٕ ؤنۍ بٲے بارٕنۍ دۄن منٛز چھِ وراثت تقسیٖم کرٕنۍ، أکِس أکِس آنچہِ چھُ آسان تَتھ گرس منٛز، ییٚتہِ أکِس أکِس آنچہِ حساب آسہِ، أکِس أکِس پھُچہِ حساب آسہِ، تَتہِ آسہِ ہا مسکیٖن تور، کیٛاہ حظ؟ یا تَتہِ آسہِ ہا فقیٖر، یا تَتہِ کروا أسۍ رشتہٕ دارن ہُنٛد خیال؟ نہ، کبھی نہیں۔ مگر از راہِ احسان پزِ اَسہِ یِمن ترٛٮ۪ن نفرن ہُنٛد تہِ خیال تھاوُن۔ نعم۔ اور وۄنۍ اگر نہٕ کانٛہہ مُسلمان ہیٚکہِ یِمن یتیٖمن مال وغیرہ دِتھ کِہیٖنۍ، تیٚلہِ چھُ اللہ تعالیٰ فرماوان کہِ تُہۍ ہسا ٲسۍزیو کیٛاہ کران؟ تیٚلہِ ہسا ٲسۍزیو تُہۍ یِمن دِوان، تیٚلہِ ہسا ٲسۍزیو یِمن سۭتۍ کران تُہۍ بہتریٖن اندازس منٛز کَتھ۔ وٕچھِو، یہِ گژھِ تھاوُن یاد، وصیت یۄس چھِ، الحقوق المتعلقہ، یِم زَن اَسہِ پراپرٹی متعلق حقوق چھِنہ، تِم چھِ اَسہِ پانٛژھ۔ کۭتیٛاہ؟ پانٛژھ۔ پراپرٹی متعلق یِم حقوق چھِ، تِم چھِ پانٛژھ، یِم گژھن یاد تھاوٕنۍ۔ الحقوق المتعلقة بعين التركة. الحقوق المتعلقة بعين التركة. ترکہ کیٛاہ ووٚن مےٚ، کیٛاہ گوٚو؟ شاباش۔ ترکہ گٔے پراپرٹی۔ سمجھ چھا یِوان؟ ترکہ کیٛاہ گٔے؟ پراپرٹی۔ یتھ پراپرٹی متعلق چھِ اَسہِ پانٛژھ حق۔ کۭتیٛاہ؟ پانٛژھ۔ گۄڈٕنیُک، مؤنۃ التجہیز۔ تجہیزس منٛز چھُ یِوان، ییٚمہِ ساتہٕ کانٛہہ شخص ییٚمہِ دُنیا مران چھُ نا، تٔمۍ سٕنٛز یہِ پراپرٹی گژھِ نا تقسیٖم۔ مثال کے طور پر، یہاں پہ زید مر گیا۔ وۄنۍ کیٛاہ چھُ زید ییٚتہِ؟ شاباش۔ میت۔ أمۍ چھُ پانس پتھ کُن ترٛوومُت ترکہ، پراپرٹی ترٛٲو أمۍ پانس پتھ کُن، أسۍ ونو کہِ 1 لچھ رۄپیہِ۔ ٹھیٖک؟ یہِ لچھ رۄپیہِ کٕمن منٛز گژھِ تقسیٖم؟ شاباش۔ جو اس کے کیا ہوں گے؟ وارث ہوں گے۔ جو اس کے وارث ہوں گے۔ مگر یہِ لچھ رۄپیہِ تقسیٖم کرنہٕ برونٛٹھ چھِ اَسہِ ییٚمہِ لچھِ منٛز پانٛژھ حق تُلٕنۍ۔ کۭتیٛاہ؟ پانٛژھ حق۔ یہِ تھاوُن یاد۔ یوٚتُے تہِ چھِ اَسہِ یہِ تھاوُن یاد کہِ ییٚلہِ أسۍ یہِ پراپرٹی تقسیٖم کرو، حضر القسمۃ معنی گوٚو ییٚلہِ تقسیٖمُک وقت واتہِ۔ کیٛاہ واتہِ؟ ییٚلہِ تقسیٖمُک وقت واتہِ نا، ییٚتہِ چھُ تقسیٖمُک وقت مُراد کیٛاہ؟ پراپرٹی تقسیٖم کرنُک وقت واتہِ، تیٚلہِ گژھن تھاوٕنۍ رِشتہٕ دار تہِ یاد، گوٚو اکھ۔ بیٚیہِ گژھن تھاوٕنۍ یتیٖم تہِ یاد، کٔژ گٔے؟ بیٚیہِ گژھن تھاوٕنۍ مسکیٖن یاد۔ اللہ تعالیٰ ہن فرموو کہِ پننہِ امہِ پراپرٹی منٛز ٲسۍزیو تھوڑا یِمن تہِ دِوان۔ فارزقوہم منہ، یِمن ٲسۍزیو تھوڑا دِوان۔ وقولوا لہم، امہِ پتہٕ چھُ اللہ تعالیٰ بیٚیہِ فرماوان کہِ اگر نہٕ وۄنۍ تُہۍ ہیٚکِو تِمن دِتھ کِہیٖنۍ، تیٚلہِ کیٛاہ ٲسۍزیو کران؟ یِمن سۭتۍ ٲسۍزیو تُہۍ نرمی سان کتھ کران، تِکیٛازِ واریاہ ہٮ۪کن محتاج ٲسِتھ۔ وۄنۍ کۭتیٛاہ حق ؤنۍ مےٚ؟ پانٛژھ۔ گۄڈٕنیُک حق چھُ تَتھ منٛز مؤنۃ التجہیز۔ ییٚلہِ زید ییٚمہِ دُنیا درٛاو، أمِس کیٛاہ چھُ اَمہِ پَتہٕ کَرُن؟ شاباش۔ زیدَس کیٛاہ چھُ گۄڈٕ کَرُن قبرِ منٛز والنَس تام؟ ہاں، اَتھ منٛز چھُ یِوان مثال کے طور پر تکفین۔ ٹھیٖک چھا؟ کفن چھُنا والُن؟ کفن چھُ مٔلۍ ہیوٚن۔ سُہ کَمہِ منٛز تُلو أسۍ؟ ہاں، سُہ چھُ یِم لَچھِ منٛز تُلُن۔ اَمہِ پَتہٕ گوٚو حفار۔ حفار چھِ وَنان قبر کھنن وٲلِس۔ کٔژ گٔے؟ مطلب یہ اس کے ساتھ تعلق رکھتے ہیں، مؤنۃ التجہیز کے ساتھ۔ اسی طریقے سے ہیں غسال۔ غسال کیا گوٚو؟ ہاں، غسل دینے والا۔ ٹھیک؟ ہاں، اسی طریقے سے حمال۔ حمال کیا گٔے؟ جنازٕ تُلن وٲلۍ۔ سمجھ چھا یِوان؟ گوٚو یِم سٲری چیٖز، چاہے قبر کھنن وول پونٛسہٕ ہیٚیہِ یا غسل دِنہٕ وول پونٛسہٕ ہیٚیہِ یا تُلن وول پونٛسہٕ ہیٚیہِ یا کفنس پونٛسہٕ لگن، یہِ سورُے چھُ اَسہِ کَمہِ منٛز تُلُن؟ ہاں، یہِ گوٚو گۄڈٕنیُک حق۔ دوٚیِم حق پراپرٹی منٛز، دوٚیِم حق سُہ گوٚو الدین۔ یہِ چھا الدین کِنہٕ الدین؟ الدین۔ ہاں، اکھ گوٚو دیٖن، بیٛاکھ گوٚو دین۔ دیٖنس تہٕ دینس کیٛاہ چھِ فرق؟ فتح اور کسرہ کی۔ ہاں؟ فتح اور کسرہ کی۔ فتح اور کسرہ کی فرق۔ دین سے مراد کیا ہے؟ ہاں، ان الدین عند اللہ الاسلام۔ اور دین سے کیا مراد ہے؟ قرض۔ گوٚو اگر ییٚمِس زیدس یتھ جایہِ کینٛہہ قرضہٕ ورضہٕ آسہِ کٲنٛسہِ شخصہٕ سُنٛد، سُہ تہِ چھُ کَمہِ منٛز تُلُن؟ ہاں۔ اَمہِ پتہٕ چھُ بیٛاکھ، تَتھ چھِ وَنان الدین المرسل۔ الدین المرسل۔ ہاں؟ دین المرسل معنی گوٚو، أمِس زَن آسہِ اللہ تعالیٰ سُنٛد قرض کینٛہہ، 2 منٹ کے لیے، أمِس چھِ زکوٰۃ دِنٕے۔ ٹھیٖک؟ یا أمِس چھُ کفار دِنٕے۔ یا أمِس چھُ فدیہ دِنٕے۔ ٹھیٖک چھا؟ سمجھ چھا یِوان؟ یا أمِس چھِ دیت، دیت معنی گوٚو جُرمان أمِس آسہِ۔ یِم سٲری چیٖز چھِ اَسہِ گۄڈٕ والٕنۍ کَمہِ منٛز نکھٕ؟ ہاں۔ کٔژ گٔے؟ ژوٗرِم، سُہ گوٚو الوصیہ۔ الوصیۃ بالثلث، الوصیۃ بالثلث۔ ژوٗرِم گوٚو کہِ یُس یہِ زید چھُ، یہِ ہیٚکہِ پننہِ پراپرٹی منٛز 1/3 وصیت کٔرِتھ۔ کوٗتاہ؟ 1/3۔ تۄہہِ چھا سمجھ یِوان؟ گوٚو 1/3 ہیٚکہِ یہِ زید ییٚمہِ لچھِ منٛز وصیت کٔرِتھ۔ پوٗنٛژِم یُس چھُ، سُہ گوٚو الارث۔ الارث۔ یہِ گٔے وراثت، یۄس پتہٕ باقٕے تقسیٖم گژھِ۔ گویا اَسہِ چھُ لچھِ منٛز تُلُن گۄڈٕنیتھٕے أمۍ سٕنٛدِ خٲطرٕ کفن دفنُک انتظام۔ دوٚیِم، اگر أمِس کٲنٛسہِ شخصہٕ سُنٛد قرض آسہِ، سُہ تہِ والو نکھٕ۔ ترٛیٚیِم، اگر أمِس کینٛہہ اللہ تعالیٰ سُنٛد قرض آسہِ، چاہے فدیہ آسٮ۪س دیُن، کفار وغیرہ آسٮ۪س دیُن، سُہ تہِ چھُ اَسہِ اَمے منٛز تُلُن۔ ژوٗرِم، بیٚیہِ اگر أمۍ میتن وصیت کٔرمٕژ آسہِ، کیٛاہ آسہِ کٔرمٕژ؟ وصیت کٔرمٕژ آسہِ۔ وصیت کوٗتاہ ہیٚکہِ یہِ کٔرِتھ؟ 1/3۔ مگر وصیت یۄس چھِ، وصیت چھِنہٕ گژھان وٲرثن کینٛہہ، لا وصیت لوارث۔ وصیت چھِنہٕ وٲرثس یِوان کرنہٕ، وصیت چھِ گژھان غیر وارثس۔ وٕچھِو تُہۍ، یوٚتَتھ چھُ اولو القربیٰ والیتامیٰ والمساکین، یہِ تہِ چھُنہٕ وٲرث کِہیٖنۍ، یہِ ہیٚکہِ بعض اوقاتن منٛز وٲرث بٔنِتھ اور یہِ تہِ چھُنہٕ وٲرث اَسہِ کِہیٖنۍ۔ گوٚو اگر شخص یہِ زید، أمۍ سٕنٛز پراپرٹی چھِ یَتھ جایہِ تقسیٖم کَرٕنۍ، یہِ ہیٚکہِ 1/3 وصیت کٔرِتھ یتیٖمَن ہٕنٛدِ خٲطرٕ تہِ تہٕ بیٚیہِ مِسکیٖن یا پنٛنٮ۪ن رِشتہٕ دارَن خٲطرٕ تہِ۔ کِہیٖنۍ آو نہٕ سمجھ؟ سمجھ آ گیا نا؟ گوٚو یوٚتَتھ چھُ اللہ تعالیٰ فرماوان کہِ کم سے کم ٲسۍزیو تُہۍ یِمن نفرن ہُنٛد خیال تھاوان، ییٚلہِ تُہۍ کیٛاہ ٲسِو کران، ییٚلہِ تُہۍ وراثت ٲسِو تقسیٖم۔ وۄنۍ اگر نہٕ تُہۍ یہِ تہِ ہیٚکِو کٔرِتھ کِہیٖنۍ، یِمن ٲسۍزیو نہٕ روب کران کینٛہہ۔ اگر یتیٖمٕے چھُ کانٛہہ، اگر غریٖبٕے چھُ کانٛہہ، یِمن ٲسۍزیو نہٕ روب کران کینٛہہ، بلکہِ وقولوا لهم قولا معروفا۔ اصل پٲٹھۍ ٲسۍزیو یِمن سۭتۍ کتھ کران۔ یوٚتام گوٚوا کلیئر؟ گوٚو پراپرٹی منٛز چھِ اَسہِ یِم پانٛژھ حق، یِم چھِ تۄہہِ تھاوٕنۍ یاد۔ پراپرٹی منٛز چھِ پانٛژھ حق، یِم چھِ تھاوٕنۍ یاد۔ اور اس آیت کی تفسیر میں بعض مفسرین نے کہا ہے کہ عبداللہ بن عباس رضی اللہ تعالیٰ عنہما، وہ فرماتے ہیں کہ اللہ تعالیٰ نے یہاں پہ، یوٚتَتھ چھُ اللہ تعالیٰ ہن مومنیٖنن کوٚرمُت حُکُم کہِ تُہۍ ہسا ٲسۍزیو وراثت تقسیٖم کرنہٕ وِزِ رِشتہٕ دارن ہُنٛد خیال تھاوان۔ کٕہُنٛد؟ رِشتہٕ دارن ہُنٛد خیال تھاوان، بیٚیہِ ٲسۍزیو تھاوان یتیٖمن ہُنٛد خیال تہٕ بیٚیہِ ٲسۍزیو تھاوان مساکیٖنن ہُنٛد خیال، اگر میتن تِہنٛدِ خٲطرٕ وصیت کٔرمٕژ آسہِ۔ 2 منٹ کے لیے اگر بہٕ تۄہہِ یوٚتَتھ وَنہٕ، یوٚتَتھ چھُ زیدن کٔرمٕژ وصیت۔ وصیت کوٗتاہ چھُن کوٚرمُت؟ 1/3۔ یہِ چھُ أمۍ سٕنٛز پراپرٹی منٛز تُلُن۔ وۄنۍ زَن دَپَن زیدٕ سٕنٛدۍ شُرۍ، 2 منٹ کے لیے، أمِس چھِ بَچہِ، أکِس چھُ ناو عمر، بیٚکِس چھُ ناو عثمان۔ ٹھیٖک چھا؟ یِم دَپَن کہِ سٲنۍ مٲلۍ چھِ کٔرمٕژ وراثتس وصیت۔ کوٗتاہ؟ 1/3 چھِ أمۍ کٔرمٕژ وصیت۔ مگر أسۍ نہ سا دِموٕے نہٕ۔ تِکیٛازِ اَسہِ پیٚیہِ پانَس پَرٕ، أسۍ کِتھ پٲٹھۍ دِمو وصیت؟ مگر وصیتُک چھُ گۄڈٕ تُلُن۔ وصیت چھُ گۄڈٕ تُلٕنۍ اَمہِ پراپرٹی منٛز، پَتہٕ چھِ تیٚلہِ باقٕے پراپرٹی کیٛاہ کَرٕنۍ؟ تقسیٖم۔ گژھِ یاد تھاوُن۔ یِتھَے پٲٹھۍ چھُ اللہ تعالیٰ اَمہِ پَتہٕ فرماوان، وَقُولُوا لَهُمْ قَوْلًا مَعْرُوفًا۔ یہِ چھُ تِمن سۭتۍ نرمی سان کَتھ کَرٕنۍ، یِم نہٕ وٲرِث آسَن کِہیٖنۍ۔ ییٚتہِ دِمو بہٕ تۄہہِ مِثال، وصیت کٔمِس ہٮ۪کو کٔرِتھ؟ نیٚچوِس ہیٚکیٛاہ مول وصیت کٔرِتھ؟ کیٛازِ؟ تِکیٛازِ سُہ چھُ وٲرِث۔ تۄہہِ چھا سمجھ یِوان؟ سُہ چھُ کیٛاہ؟ سُہ چھُ وٲرِث۔ وۄنۍ اگر نیٚچی سُنٛد نیٚچوٗ آسہِ، شاباش۔ نہیں، باپ ہوگا۔ نیٚچی سُنٛد نیٚچوٗ اگر آسہِ، نیٚچوٗ تہِ چھُ موجوٗد، نیٚچی سُنٛد نیٚچوٗ تہِ چھُ موجوٗد۔ یہِ نیٚچی سُنٛد نیٚچوٗ چھا وٲرِث؟ شاباش۔ یوٚتَتھ ہیٚچھزیو۔ دیکھیے، اس کو میں صاف کروں؟ ہاں، دیکھیے یہاں پہ۔ اَسہِ چھُ یَتھ جایہِ شخص گُزریو زید، آج ہم نے زید کو ہی مار دیا۔ ہاں، تو أمۍ چھُ پانَس پَتھ کُن ترٛوومُت اَکھ خاندارِنۍ۔ زوجہ کیٛاہ گٔے؟ خاندارِنۍ۔ بیٚیہِ ترٛووُن نیٚچوٗ، بیٚیہِ ترٛووُن نیٚچی سُنٛد نیٚچوٗ۔ کٔژ گٔے یِم؟ ییٚمِس کوٗتاہ میلہِ؟ شاباش۔ یہ ہمیں انشاءاللہ آیت نمبر 11، 12 میں آ جائے گا۔ ییٚمِس میلہِ 1/8۔ کیٛازِ؟ تِکیٛازِ فرع وارث یُس چھُ، سُہ چھُ موجوٗد۔ فرع وارث کیٛاہ چھُ؟ فرع وارث چھُ موجوٗد۔ یُس وۄنۍ ابن چھُ، أمِس پَنُن نیٚچوٗ، یُس شخص گُزریو، ٹھیٖک چھا؟ یہِ چھُ أمِس پَنُن نیٚچوٗ، ییٚمِس کیٛاہ میلہِ؟ أمِس میلہِ باقٕے۔ کیٛاہ میلٮ۪س؟ أمِس میلہِ باقٕے۔ یُس وۄنۍ ابن الابن چھُ، أمِس میلیا کینٛہہ؟ أمِس میلہِ نہٕ کِہیٖنۍ۔ یہِ گژھِ محجوب۔ أمِس کیٛاہ چھِ وَنان؟ محجوب۔ مسلہٕ گژھِ ٲٹھ سۭتۍ، ییٚمِس میلہِ اَکھ تہٕ ییٚمِس میلن سَتھ، ییٚمِس میلہِ کِہیٖنۍ۔ گوٚو، یوٚتَتھ چھُنہٕ ابن الابنس میلیٛاوٕے نہٕ یوٚتَتھ، تِکیٛازِ کُس اوس؟ وۄنۍ اگرے ابن تُلو أسۍ یوٚتَتھ تھوٚدُے، اگر أسۍ یَتھ جایہِ بیٛاکھ مسلہٕ لیکھو، اَتُتھ چھُ زوجہ، بیٚیہِ چھُ ابن الابن۔ شخص گُزریو، أمۍ ترٛوو پانَس پتہٕ کُن خاندارِنۍ، بیٚیہِ ترٛووُن نیٚچوۍ سُنٛد نیٚچوٗ، بیٚیہِ چھُنہٕ کٕہٕنۍ۔ ییٚمِس کوٗتاہ میلہِ؟ شاباش، 1/8۔ ییٚمِس کوٗتاہ میلہِ؟ ییٚمِس میلہِ باقٕے۔ گوٚو، اَتُتھ چھُ یہِ وٲرِث۔ اَتُتھ کیٛاہ چھُ یہِ؟ اَتُتھ چھُ یہِ وٲرِث۔ یہِ گژھِ تھاوُن یاد۔ یوٚتَتھ میلہِ ییٚمِس باقٕے، تِکیٛازِ نیٚچوٗ چھُ یی نہٕ۔ ییٚلہِ نیٚچوٗ آسہِ، تٔمۍ سٕنٛدٮ۪ن شُرٮ۪ن میلہِ نہٕ تیٚلہِ ییٚمہِ سٕنٛز پراپرٹی کینٛہہ۔ یہِ گژھِ تھاوُن یاد۔ نَتہٕ چھُ گژھان اکثر گڑبڑ۔ وۄنۍ اگر بُڈِ بب ووٚتھ، دوٚپُن، "نہ، بہٕ ہسا کرٕ نیٚچوۍ سٕنٛدِ خٲطرٕ وصیت۔" یہِ چھُ جٲیز۔ یہِ چھُ جٲیز۔ آ، ییٚتہِ چھُ کُنہِ ساتہٕ اَسہِ باسان 2 منٹ کے لیے کہِ یہِ چھُ گژھان ظُلُم۔ کیٛازِ؟ ییٚلہِ شخص چھُ آسان، أمِس چھُ نیٚچوٗ آسان، أمِس چھِ زٕ نیٚچوۍ آسان، دۄنوٕنی نیٚچوٮ۪ن چھُ یہِ نکاح کران۔ نکاح کرنہٕ پتہٕ چھُ أمِس دۄنوٕنی نیٚچوٮ۪ن اللہ تعالیٰ اولاد دِوان۔ پانہٕ چھُ یہِ زِندَے، ییٚمہِ سٕنٛز پراپرٹی چھِ۔ مگر اللہ تعالیٰ سُنٛد کرُن چھُ آسان، دۄیو نیٚچویو منٛز چھُ اکھ نیٚچوٗ مران۔ وۄنۍ کُس چھُ پانَس پتھ کُن ترٛاوان؟ اکھ چھُ ترٛاوان سُہ خاندارِنۍ، ٹھیٖک چھا؟ بیٚیہِ چھُ ترٛاوان سُہ بچہِ۔ بیٚیہِ چھُ ترٛاوان سُہ بچہِ۔ سوال چھُ، اکھ نیٚچوٗ چھُ موٗجوٗد، چھُنا؟ یہِ کٔرۍزیو سمجھ یہِ کُس، اکھ نیٚچوٗ چھُ موٗجوٗد، بیٚیہِ چھِ بیٛاکھ نۄش موٗجوٗد، یۄس بیٛاکھ نۄش ٲس، تٔمِس گُزریو خاندار، سُہ تہِ واتہِ نا أمِس نیٚچوٗ؟ سُہ تہِ واتہِ نا أمِس، یُس وۄنۍ شخص چھُ، أمِس واتہِ نا سُہ تہِ نیٚچوٗ؟ سُہ چھُ خاندار، خاندار گُزریو تٔمِس، تٔمۍ ترٛٲو خاندارِنۍ، بیٚیہِ ترٛٲوِن پانَس پتہٕ کُن بچہِ۔ وۄنۍ اگر پراپرٹی تقسیٖم کَرٕنۍ چھِ، یہِ کٔمِس میلہِ پراپرٹی؟ ہاں؟ یعنی یۄس یہِ دوٚیِم نۄش چھِ، أمِس میلہِ کِہیٖنۍ۔ کس کے بیٹے؟ ییٚمِس مول گُزریو، تٔمِس میلیا؟ اگر وہ وصیت کرے گا ون بائی تھری۔ دیکھیے، یوٚتَتھ کٔرۍزیو تُہۍ بیٚیہِ سمجھنٕچ کوٗشِش۔ سُنیے، شخص چھُ، أمۍ ترٛٲو پانَس پتھ کُن گرٕ واجِنۍ، ٹھیٖک چھا؟ أمۍ ترٛٲو پانَس پتھ کُن گرٕ واجِنۍ، یا أسۍ وَنو نہٕ گرٕ واجِنۍ کِہیٖنۍ۔ شخص اکھ چھُ، أمِس چھِ زٕ نیٚچوۍ، دو بیٹے۔ دۄنوٕنی نیٚچوٮ۪ن چھُ کیٛاہ کٔرِتھ؟ نکاح کٔرِتھ۔ اکھ نیٚچوٗ چھُ عمر، بیٛاکھ چھُ عثمان۔ عمرس کوٚرُکھ 2 منٹ کے لیے فاطمہ، عثمانس کوٚرُکھ زینب۔ ٹھیٖک چھا؟ یہِ عمر یُس چھُ، أمِس زایہِ بچہِ۔ ٹھیٖک؟ عمرس زایہِ بچہِ، أکِس اوس ناو عبداللہ، بیٚیہِ اوسُس ناو، بیٛاکھ زایَس کوٗر، تٔمِس اوس ناو عائشہ۔ ٹھیٖک؟ یُس یہِ عثمان چھُ، أمِس تہِ دِتۍ اللہ تعالیٰ ہن بچہِ۔ أمِس زاو عبدالرحمان، بیٚیہِ ٲسٕس بیٛاکھ بٔچی حفصہ۔ یُس یِمن دۄنوٕنی شُرٮ۪ن مول چھُ، سُہ چھُ 2 منٹ کے لیے، سُہ چھُ عبداللہ، یہِ تہِ چھُ وُنہِ زِندَے۔ یوٚتام آوا مسلہٕ سمجھ؟ مگر یُتھُے یِم پنٕنۍ زندگی، لایف چھِ یِم گُزاران گُزاران، یُس یہِ عثمان چھُ، یہِ چھُ مران۔ مول چھُ زِندَے، نیٚچوٗ گُزریو۔ وۄنۍ کیٛاہ چھُ ییٚمِس مٲلِس؟ اَکھ چھِ أمِس نۄش اَکھ تہٕ بیٚیہِ چھُس پَنُن نیٚچوٗ تہٕ بیٚیہِ چھُس تٔمۍ سٕنٛز گَرواجِنۍ، بیٚیہِ چھِ تٔمۍ سٕنٛدۍ شُرۍ۔ یُتھُے یہِ عبداللہ سٕنٛز وراثت تقسیٖم کَرو، أمِس چھُ پَنُن نیٚچوٗ عمر موٗجوٗد، چھُنا؟ بیٚیہِ چھُس نیٚچی سُنٛد نیٚچوٗ، أکیٛاہ یہِ، ییٚمِس عثمان سُنٛد چھُ یہِ عبداللہ، دوٚپ، أمِس چھُ عبداللہ موٗجوٗد۔ چھُنا؟ یا عبدالرحمان۔ عبدالرحمان چھُ موٗجوٗد۔ وراثت کٔمِس تَرِ عبداللہ؟ ییٚمِس۔ سُہ تَرِ عمرس، ییٚمِس تَرِ نہٕ۔ کیٛازِ؟ میتس چھُ قریب کُس؟ میتس چھُ عمر قریب۔ ہاں، عبداللہ ہیٚکہِ یَتھ جایہِ وصیت کٔرِتھ، دَپہِ نہ، مےٚ گُزریو نیٚچوٗ اَکھ، أمِس چھِ وۄنۍ، أمِس چھِ خانٛدارِنۍ چھَس یا یۄس میٛٲنۍ نۄش یا یِتھَے پٲٹھۍ چھِ أمِس بَچہِ، یہِ ہیٚکہِ یِہِنٛدِ خٲطرٕ وصیت کٔرِتھ کوٗتاہ؟ 1/3۔ یہِ چھُ جٲیِز۔ تِکیٛازِ یوٚتَتھ چھُنہٕ عبدالرحمان وٲرِث۔ سمجھ آوا؟ گوٚو یِتھ پٲٹھۍ چھُ۔ ابھی حصہ تقسیم کہاں ہوا ہے؟ ابھی تو باپ زندہ ہے نا۔ نہیں، ان کے فادر ڈیتھ ہو چکی ہے، میں بول رہی ہوں، ان کو اپنا حصہ ملے گا نا۔ وہی میں کہہ رہا ہوں، جب اس کے پاس کچھ ہوگا تبھی تو حصہ ہوگا نا۔ اس کے پاس تو کچھ نہیں ہے ابھی، سارا کچھ کس کا ہے؟ ہاں، گرینڈ فادر کا ابھی سارا کچھ۔ یہِ چھُ بُڈِبَب سُنٛد وۄنۍ سورُے۔ وۄنۍ گُزریو نیٚچوٗ اَکھ، وۄنۍ چھِ أمِس نۄش تہٕ بیٚیہِ چھِس بَچہِ کینٛہہ، تِمَن میلہِ نہٕ کِہیٖنۍ، تِکیٛازِ یہِ چھُ موٗجوٗد۔ اَکھ نیٚچوٗ چھُ موٗجوٗد۔ سمجھ آوا؟ گوٚو یوٚتَتھ ہٮ۪کو أسۍ وصیت، تِکیٛازِ یہِ چھُنہٕ وٲرِث کینٛہہ۔ ہاں۔ کون سا پوائنٹ؟ کہاں پہ آپ کو سمجھ نہیں آیا؟ یہ دیکھو، میں کہہ رہا ہوں کہ اگر کٲنٛسہِ، کشمیری سمجھتے ہیں آپ؟ اگر کٲنٛسہِ شخصس چھِنہ زٕ نیٚچوۍ، دۄنوٕنی نیٚچوٮ۪ن کوٚر تٔمۍ خانٛدر، دۄنوٕنی نیٚچوٮ۪ن زایہِ بچہِ تہِ، مگر اکھ نیٚچوٗ چھُ أمِس مران، پانہٕ چھُ یہِ زِندَے۔ وۄنۍ کُس ترٛوو أمۍ پانس پتھ کُن تیٚلہِ؟ اکھ ترٛوو أمۍ اکھ نیٚچوٗ، بیٚیہِ تٔمۍ سٕنٛز خانٛدارِنۍ، تٔمۍ سٕنٛدۍ شُرۍ۔ بیٚیہِ اوسُس بیٛاکھ نیٚچوٗ، مگر سُہ گُزریو، البتہ تٔمۍ سٕنٛز خانٛدارِنۍ چھَس موٗجوٗد، بیٚیہِ تٔمۍ سٕنٛدۍ شُرۍ۔ وراثت ترِ سٲری کٔمِس نیٚچوِس؟ یُس زِندَے آسہِ۔ یُس زِندَے آسہِ۔ یُس وۄنۍ نیٚچی سٕنٛدِ نیٚچی یا نیٚچی سٕنٛدۍ بچہِ یا خانٛدارِنۍ چھِ، تِمن ترِ نہٕ کِہیٖنۍ۔ ہاں، اگرے ییٚمۍ وصیت کٔرمٕژ آسہِ بُڈببن یِہنٛدِ خٲطرٕ، یِمن بچن خٲطرٕ، سُہ چھُ جٲیِز۔ تِکیٛازِ یِم چھِنہٕ اَتَتھ وٲرِث۔ تَوَے فرموو نبی صلی اللہ علیہ وسلمو، فرمووُکھ، "لا وصیت لوارث۔" وٲرِث سٕنٛدِ خٲطرٕ چھِنہٕ وصیت گژھان، اس لیے گژھِ یِمن چیٖزن ہُنٛد تھاوُن خیال۔ اگر بُڈبب گُزرِ، تَمہِ پَتہٕ تَرِ أمِس؟ ہاں؟ اگر بُڈبب گُزرِ، تَمہِ پَتہٕ تَرِ أمِس واپس؟ اگر بُڈبب گُزرِ، وہی نا، اس کے مرنے کے بعد ہی اس کی پراپرٹی عمر کو ملے گی۔ اس کو نہیں ملے گی؟ نہیں، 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 اس کو نہیں ملے گی۔ بظاہر ہمیں لگتا ہے جیسے کہ یِمن پٮ۪ٹھ چھُ ظُلُم گژھان۔ چھُنہ باسان؟ لیکن یہ اللہ پتہ۔ جی۔ اس کے بعد اللہ رب العالمین فرماتے ہیں، شاباش، "وليخش الذين لو تركوا من خلفهم ذرية ضعافا خافوا عليهم فليتقوا الله وليقولوا قولا سديدا۔" کہتے ہیں، لوگوں کو اس بات سے ڈرنا چاہیے، لوگوں کو اس بات سے ڈرنا چاہیے، "لو تركوا من خلفهم ذرية"، اگر وہ لوگ اپنے پیچھے اولاد چھوڑیں، اگر وہ لوگ اپنے پیچھے کیا چھوڑیں؟ ذریت سے یہاں پہ مراد ہے بچے، لیکن کون سے بچے؟ ضعافا، کمزور بچے۔ سمجھ چھا یِوان؟ گوٚو، اگر کانٛہہ، اَسہِ پَزِ اللہ تعالیٰ ہَس کھوژُن کہِ اگر کانٛہہ پانَس پَتھ کُن کینٛہہ لۄکٕٹۍ لۄکٕٹۍ شُرۍ درٛاے، لۄکٕٹۍ لۄکٕٹۍ بَچہِ آسَن، کمزور آسَن، تیٚلہِ کیٛاہ چھُ اَسہِ کَرُن؟ اَسہِ کیٛاہ چھُ کَرُن؟ خافوا علیہم، اَسہِ پَزِ پنٛنہِ جایہِ خوف کَرُن محسوٗس۔ اور فلیتقوا اللہ، اللہ تعالیٰ چھُ اَسہِ کھوژُن، ولیقولوا قولا سدیدا، بیٚیہِ چھِ اَسہِ تِمَن سۭتۍ سیوٚد تہٕ صاف کَتھ کَرٕنۍ۔ سیوٚد تہٕ صاف کَتھ چھِ کَرٕنۍ۔ یَتھ آیتَس اَندَر وٕچھتو تُہۍ، گۄڈٕنیُکُے چیٖز، ولیخش الذین، کٕمَن لوٗکَن چھُ کھوژُن؟ کٕمَن لوٗکَن پَزِ اللہ تعالیٰ ہَس کھوژُن؟ یِم پانَس پَتھ کُن لۄکٕٹۍ لۄکٕٹۍ اولاد ترٛاوَن۔ کیٛازِ؟ مُمکِن چھُ یُس پَتہٕ یِمَن کفالت کَرِ، سُہ دَپہِ کہِ یِم چھِ شُرۍ، نہ چھُ یِمَن دٮ۪ماغ، نہ چھُکھ کینٛہہ، وَلہٕ یِہٕنٛز یۄس یہِ پراپرٹی چھِ، سُہ کَرٕ بہٕ تام ہڑپ۔ یِمَن چھُ اللہ تعالیٰ فرمان، فلیتقوا اللہ، تۄہہِ سارنٕے کفالت کَرَن والٮ۪ن پَزِوٕ اللہ تعالیٰ ہَس کھوژُن، ولیقولوا قولا سدیدا، ییٚلہِ تُہۍ یِمَن سۭتۍ کانٛہہ کَتھ کٔرِو، سُہ ٲسۍزیو سیوٚد تہٕ صاف کَران۔ یا اَتھ آیتہِ کِس تفسیٖرَس منٛز چھُ کہِ اگر کانٛہہ شخص یَتھ حالَس منٛز ییٚمہِ دُنیا نیرِ، کہِ تٔمۍ آسَن پانَس پَتھ کُن ترٛٲومٕتۍ لۄکٕٹۍ لۄکٕٹۍ اولاد، ضروٗری یی خیال پنٛنہِ جایہِ کہِ پنٛنہِ جایہِ یی أمِس خیال، یُس شخص وۄنۍ تٔمِس آسہِ باسان کہِ مےٚ چھُ وۄنۍ ٲخری ٹایم، مگر بَچہِ چھِ مےٚ لۄکٕٹۍ، وۄنۍ گوٚژھ مےٚ اللہ تعالیٰ کَرُن رحم۔ أمۍ سٕنٛدِس ذہنَس منٛز آسہِ یی، وۄنۍ اوس میون سہلٕے، البتہ میٛانٮ۪ن شُرٮ۪ن سۭتۍ گٔژھ نہٕ زیادتی گژھٕنۍ، تِکیٛازِ شُرۍ کیٛاہ چھِ؟ شُرۍ چھِ لۄکٕٹۍ، بچے ابھی چھوٹے۔ أمِس چھُ پننہِ جایہِ یِہوٚے تصوُر آسان کہِ یِمن سۭتۍ گوٚژھ اصل سلوٗک گژھُن۔ وۄنۍ چھُ اللہ تعالیٰ تِمن فرماوان، یِم یِمن وۄنۍ کفالت کرن، چاہے پیٚتر آسہِ، مام آسہِ یا بیٚیہِ کانٛہہ آسہِ، دَپان چھُکھ، تۄہہِ تہِ پزِ نہٕ یِمن بچن سۭتۍ زیادتی کرٕنۍ، بلکہِ تۄہہِ پزِ اللہ تعالیٰ سُنٛد خوف تھاوُن پننِس دِلس منٛز موٗجوٗد۔ یہِ تُہۍ پننٮ۪ن بچن سۭتۍ سلوٗک ٲسِو کران، تی ٲسۍزیو تُہۍ یِمن بچن سۭتۍ تہِ سلوٗک، تُہۍ ٲسۍزیو یِمن بچن سۭتۍ تہِ سلوٗک کران۔ نعم۔ ہاں، خافوا علیہم، ییٚتٮ۪تھ اَسہِ، یوٚتَتھ چھُ مُراد خافوا علیہمس نِش کہِ یُس شخص وٕنہِ گُزرِ، أمِسٕے آسہِ خوف۔ کَمہِ چیٖزُک؟ شاباش۔ آ، میٛٲنۍ بَچہِ گژھِ نہٕ ضایع گژھٕنۍ کینٛہہ۔ یہِ چھُ عموٗماً تہِ، اگر عام اِنسان تُہۍ وٕچھوُن، یُس زَن بِستَرِ مرگَس پٮ۪ٹھ چھُ آسان، تٔمِس اگر لۄکٕٹۍ لۄکٕٹۍ بَچہِ آسَن، تٔمِس چھِنہٕ تیٖژاہ پَنٕنۍ فِکِر آسان، ییٖتیٛاہ تٔمِس کٔمِس چھِ آسان؟ بَچَن ہٕنٛز فِکِر کہِ وۄنۍ خبر کیٛاہ گژھِ فیوٗچرَس منٛز میٛانٮ۪ن بَچَن، پِتٕر چھِکھ، مام چھِکھ، پالنَکھا ٹھیٖک ٹھاک، نہٕ پالنَکھا ٹھیٖک ٹھاک۔ یِمنٕے کفالت کَرَن والٮ۪ن چھُ اللہ تعالیٰ فرماوان، فَلْيَتَّقُوا اللَّهَ، تۄہہِ پَزِوٕ اللہ تعالیٰ ہَس کھوژُن، وَلْيَقُولُوا قَوْلًا سَدِيدًا، اور یۄس تہِ تُہۍ کَتھ کٔرِو، سُہ گژھِ آسٕنۍ صاف تہٕ سیوٚد کَتھ۔ یوٚتَتھ چھُ سوال کہِ میٖراثَس منٛز چھا خاندارنہِ ہُنٛد حصہٕ تہٕ بیٚیہِ بَچَن ہُنٛد حصہٕ؟ چھا؟ وراثت میں بیوی کا حصہ ہے، بچوں کا حصہ ہے؟ ہاں؟ یہ کیوں؟ کیونکہ اکثر عہدِ صحابہ میں بھی ایسا ہوتا تھا کہ یِمن ٲسۍ کران محروم۔ یِمن کیٛاہ ٲسۍ کران؟ محروم۔ حدیث ہے صحیح بخاری کی، سنن ترمذی کی ابواب الفرائض میں حضرت جابر رضی اللہ تعالیٰ عنہ کہتے ہیں کہ سعد بن ربیع کی بیوی اپنی دو بیٹیوں کے ہمراہ رسول اللہ صلی اللہ علیہ وسلم کی خدمت میں حاضر ہوئی۔ کون؟ سعد بن ربیع، اپنی جگہ لکھ کے رکھو۔ سعد بن ربیع رضی اللہ تعالیٰ عنہ کی بیوی اپنی دو بیٹیوں کے ہمراہ رسول اللہ صلی اللہ علیہ وسلم کی خدمت میں کیا ہوئی؟ حاضر، اور کہنے لگی، یہ سعد بن ربیع کی بچیاں ہیں، ان کا باپ جنگ احد میں کیا ہوا؟ شہید ہوا۔ وہ باپ کون تھا؟ سعد بن ربیع۔ گوٚو سعد بن ربیع ییٚمہِ ساتہٕ جنگِ احدس منٛز شہیٖد گوٚو، أمۍ کُس ترٛوو پانس پتھ کُن؟ اکھ ترٛٲوٕن خاندارنہِ تہٕ بیٚیہِ ترٛایَن کٔژ کورِ؟ زٕ کورِ۔ بچیوں کے چچا، یُس یِمن کورٮ۪ن ہُنٛد پِتُر چھُ، انہوں نے کیا کیا کہ سعد اپنے بھائی کی پوری پراپرٹی پہ قبضہ کر لیا۔ وۄنۍ کیٛاہ روٗد تیٚلہِ یِمن؟ کچھ نہیں نا۔ گوٚو پِترن کوٚر پننِس بٲے سٕنٛز پراپرٹی سٲرسٕے قبضہٕ، تِکیٛازِ بوے گوٚو جنگِ احدس منٛز شہیٖد۔ البتہ تٔمۍ ٲس پانس پتھ کُن ترٛٲومٕژ گرٕ واجہِ تہٕ بیٚیہِ کٔژ کورِ؟ زٕ کورِ۔ جب رسول اللہ صلی اللہ علیہ وسلم نے یہ معاملہ سنا تو انہوں نے کیا کیا؟ انہوں نے اس کے چچا کو بلایا، انہوں نے اس کے چچا کو بلایا تو اللہ تعالیٰ نے یہ معاملہ فرمایا، اس معاملے کا فیصلہ فرمایا کہ میراث کی آیتیں نازل ہوئی، میراث کی آیتیں نازل ہوئی، جو آنے والی آیتیں ہیں، وہ آیتیں نازل ہوئی کہ تُہۍ ٲسۍزیو زنانن تہِ دِوان وراثت، بیٚیہِ ٲسۍزیو بچن تہِ دِوان وراثت، بیٚیہِ ٲسۍزیو بچن تہِ دِوان وراثت۔ ٹھیٖک چھا؟ پِترس تہِ میلہِ وراثت۔ اتُک یُس فٲصلہٕ کوٚر، یہِ کوٚر پیغمبر کریم علیہ الصلوۃ والسلام تہِ۔ تُہۍ وٕچھِو، کیٛاہ چھُ اتُتھ؟ زوجہ، بیٚیہِ کٔژ کورِ؟ ہاں، بنتان۔ یُس یِمن خاندار اوس، تٔمِس کیٛاہ اوس ناو؟ سعد بن ربیع۔ ییٚمہِ ساتہٕ سعد بن ربیع گُزریو، أمۍ ترٛٲو پانس پتھ کُن خاندارِنۍ اکھ تہٕ بیٚیہِ کٔژ؟ زٕ کورِ۔ ییٚمِس خاندارنہِ کوٗتاہ میلہِ؟ 1/8، تِکیٛازِ بچہِ چھُ موٗجوٗد۔ یہِ بنتان یُس چھُ، أمِس چھِ شریعت دِوان 2/3۔ بیٚیہِ اوس أمِس پِتٕر تہِ، ییٚمۍ پِترن سٲرسٕے پراپرٹی کیٛاہ اوس کوٚرمُت؟ قبضہٕ۔ سُہ گوٚو عم۔ ٹھیٖک چھا؟ گوٚو ییٚمہِ ساتہٕ أسۍ یِمن یہِ پراپرٹی دِژ، یہِ اَتہِ باقٕے بچہِ، سُہ ترِ کٔمِس؟ سورُے چھُ، سٲرسٕے چھُنہٕ ییٚمِس قبضہٕ کَرُن کینٛہہ۔ گوٚو یوٚتَتھ تہِ چھُ اللہ تعالیٰ تعلیٖم دِوان کہِ پِترن، یِم زَن کفالت کران آسان پَتہٕ، تِمن تہِ پَزِ نہٕ یِمن بچن سۭتۍ پَتہٕ نااِنصٲفی کَرٕنۍ۔ سمجھ چھا یِوان؟ گوٚو اَتُتھ چھُ اَسہِ یِمن چیٖزن ہُنٛد خیال تھاوُن۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے زَن کَتھن پٮ۪ٹھ عمل کرنُک توفیٖق۔ جی، اس کے بعد اللہ تعالیٰ کیا فرماتے ہیں؟ نعم۔ ان الذین، بے شک وہ لوگ، یأکلون اموال، یِم یتیٖمن ہُنٛد مال آسان کھٮ۪وان زبردستی۔ کیٛاہ آسان کھٮ۪وان؟ یتیٖمن ہُنٛد مال کیٛاہ آسان کھٮ۪وان؟ زبردستی۔ انما یأکلون فی بطونہم نارا۔ استغفر اللہ۔ یعنی تُہۍ وٕچھِو اللہ تعالیٰ ہن کۭژاہ تنبیہ کٔر یتیٖمن پرورش کرن والٮ۪ن، کہِ اگر تُہۍ یتیٖمن ہُنٛد مال پتہٕ ظُلمن کھٮ۪وان چھِو، یہِ اوس بِچارٕ نادان، أمِس اوس نہٕ وٕنہِ پَیی، یہِ اوس نہٕ رُشدن اَتھ بُنیادَس پٮ۪ٹھ ووت، اَتھ شرطَس پٮ۪ٹھ وٕنہِ اُتران کِہیٖنۍ، تہٕ ژےٚ لوگُتھ أمۍ سُنٛد مال ظُلمن کھیوٚن۔ یُتھ ژٕ أمۍ سُنٛد مال چھُکھ کھٮ۪وان، یہِ چھُکھ ژٕ نار بَران کَتھ منٛز؟ ہاں، پیٹ میں۔ وَسَيَصْلَوْنَ سَعِيرًا۔ وَسَيَصْلَوْنَ سَعِيرًا۔ اللہ تعالیٰ فرماتے ہیں کہ در حقیقت وہ اپنے پیٹ میں آگ بھرتے ہیں، عنقریب جہنم میں کیا ہوں گے؟ داخل ہوں گے۔ کون لوگ؟ جو یتیموں کا مال کھاتے ہیں، جو یتیموں کا مال کھاتے ہیں۔ یوٚتَتھ تہِ چھُ واریاہو مُفسِریٖنو کوٚرمُت اَتھ پٮ۪ٹھ انتہٲیی زیادٕ یہِ نا بحث کہِ یتیٖمَن ہُنٛد مال گژھِ نہٕ علیٰ کُلِ حال اَکھ اِنسان کھیوٚن کینٛہہ۔ اگر أسۍ وٕچھو یوٚتَتھ ظُلمَن، ظُلمَن سۭتۍ کیٛاہ مُراد چھُ؟ جبراً، یعنی یُس نہٕ تٔمِس حق آسہِ، یوٚتَتھ کیٛاہ کَرے ییٚمۍ پیٚترَن کوٗشِش؟ ییٚمۍ کَریو ظُلم کٕمَن پٮ۪ٹھ؟ خاندارنہِ پٮ۪ٹھ تہٕ دۄن بٔچِیَن پٮ۪ٹھ۔ مگر پیغمبر کریم صلی اللہ علیہ وسلم کوٚر فٲصلہٕ۔ تِکیٛازِ میٖراث چھِ آیت آسہٕ نٲزِل، میٖراث چھِ آیت آسہٕ نٲزِل گٔمٕژ۔ انما یأکلون فی بطونہم نارا۔ معنی گوٚو، بعض مُفسِریٖن چھِ یِتھ پٲٹھۍ سفیان الثوری، تِم چھِ کران بیان کہِ دَپان، اَتَتھ چھُ مُراد اثما، ان الذین یأکلون اموال الیتامی ظلما بمعنی حراما، یِم حرام طریٖقہٕ آسَن یتیٖمَن ہُنٛد مال کھٮ۪وان، یُس نہٕ حلال آسہِ، یُس حرام طریٖقہٕ آسہِ یتیٖمَن ہُنٛد مال کھٮ۪وان، سُہ شخص چھُ پننہِ یٔڈ منٛز کیٛاہ بَران؟ سُہ چھُ نار بَران پننہِ یٔڈ منٛز اور عنقریٖب کَتھ منٛز گژھِ سُہ؟ اَوَے چھُ اَتھ مُتعلِق حدیث آمُت ذِکِر کرنہٕ۔ عن ابی برزہ ان رسول اللہ صلی اللہ علیہ وسلم قال: یبعث یوم القیامة قوم من قبورہم تأجج افواہہم نارا۔ دَپان، قیامت کہِ دۄہ یی اَکھ جماعت تُلنہٕ، یِہٕنٛدٮ۪ن ٲسَن منٛز آسہِ کیٛاہ؟ یِہٕنٛدۍ ٲس آسَن دَزان نارٕ سۭتۍ۔ فقیل یا رسول اللہ، پرٛژھنہٕ آو، یا رسول اللہ صلی اللہ علیہ وسلم، یِم کٕم گٔے؟ یِہٕنٛدٮ۪ن ٲسَن منٛز کیٛاہ چھُ نیران؟ نار چھُ نیران۔ قال، دَپان، وَننہٕ یی، الم تر ان اللہ یقول، کیٛاہ تۄہہِ چھِ نا خبر کہِ اللہ تعالیٰ ہن فرمایا، ان الذین یأکلون اموال الیتامی ظلما انما یأکلون فی بطونہم نارا۔ گوٚو، قیامت کہِ دۄہ آسہِ تٔمِس شخصس انتہٲیی دردناک عذاب، یُس دُنیاہَس منٛز آسہِ کٲنٛسہِ شخصہٕ سُنٛد مال حرام طریٖقہٕ ظُلمن آسہِ یا حلال آسہِ نہٕ تٔمِس پٮ۪ٹھ سُہ کِہیٖنۍ، پَتہٕ آسہِ تَتھ پٮ۪ٹھ قبضہٕ جماوُن۔ سُہ کیٛاہ چھُ پننہِ یٔڈ منٛز کران جمع؟ سُہ چھُ نار کران جمع۔ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن اَسہِ سارنٕے۔ وسیصلون سعیرا، اور أمۍ سُنٛد یُس زَن معاملہٕ آسہِ، سُہ کَتھ منٛز آسہِ؟ سُہ آسہِ جہنمس منٛز۔ تۄہہِ چھا سمجھ یِوان؟ گوٚو، یُس تہِ کٲنٛسہِ یتیٖم سُنٛد مال ظُلمن کھیٚیہِ، حرام طریٖقہٕ کھیٚیہِ، اللہ تعالیٰ چھُ فرماوان کہِ سُہ چھُ پننہِ یٔڈ منٛز بران نار، وسیصلون سعیرا، سُہ گژھِ عنقریٖب کَتھ منٛز دٲخل؟ جہنمس منٛز۔ اور سعیرا، یوٚتَتھ چھُ مُراد کہِ أمِس آسہِ اَتھ جہنمس منٛز دردناک عذاب۔ نعم۔ سوال چھا کٲنٛسہِ؟ مطلب، اگر کسی بھائی کی شادی ہو گیا، اس کے پیچھے بیوی اور بیٹیاں ہوں گی، جی۔ تو اس کا وارث اس کا بھائی بھی بنے گا؟ کس کا بھائی؟ جس کی ڈیتھ ہو گئی۔ ہاں، ہاں، اس کا بھائی بھی وارث ہے، بالکل۔ اور اگر بیٹا ہے تو بھائی وارث نہیں ہے؟ ہاں۔ اگر بیٹا ان کا ہے تو ہاں، اگر بیٹا ہے تو اس کو باقی ملے گا پورا۔ اب وہاں بچے گا کچھ نہیں، نہیں تو اس کو ملتا، یہاں تو کچھ بچتا نہیں ہے، اس لیے اس کو کچھ نہیں ملے گا۔ صحیح حدیث ہے کہ رسول اللہ صلی اللہ علیہ وسلم نے فرمایا، حضرت ابو ہریرہ کی روایت ہے رضی اللہ تعالیٰ عنہ، وہ فرماتے ہیں کہ چار لوگ ایسے ہیں، ژور شخص چھِ تِم کہِ اللہ تعالیٰ کَرِ نہٕ تِمن جنتس منٛز دٲخل۔ کٔژ شخص؟ ژور۔ گۄڈٕنیُک، نہ دی تِمن سُہ جنت چہِ نعمت۔ کٔژن شخصن؟ ژور۔ نہ کَرٮ۪کھ جنتس منٛز دٲخل، نہ دِیَکھ جنتٕچ نعمتٕے کانٛہہ۔ تَتھ منٛز چھُ گۄڈٕنیُک مدمن خمر، یُس شراب آسہِ چٮ۪وان، یُس شراب آسہِ لگاتار چٮ۪وان۔ وآکل الربا، بیٚیہِ یُس سوٗد کھٮ۪وان آسہِ۔ وآکل مال الیتیم بغیر حق، یُس حق ورٲے آسہِ یتیٖم سُنٛد مال کھٮ۪وان۔ کٔژ گٔے؟ والعاق لوالدیہ، بیٚیہِ یُس پننِس مٲلِس ماجہِ ہُنٛد کیٛاہ آسہِ؟ نافرمان۔ یِمن ژورن شخصن چھُنہٕ اللہ تعالیٰ ہس حق کینٛہہ، سُہ کرِ یِمن کتھ منٛز دٲخل؟ جنت۔ گوٚو، اَسہِ پزِ یِمو تمام چیٖزو نِش بچُن، اَسہِ پزِ نہٕ کٲنٛسہِ پٮ۪ٹھ ظُلُم کرُن کینٛہہ، بلکہِ از راہِ انسانیت تہٕ از راہِ احسان پزِ اَسہِ باقین مدد کرُن۔ کبھی کبھار آپ لوگوں کے پاس آتے ہیں یتامى، مساکین وغیرہ، ان کو مدد کر لینی چاہیے۔ تۄہہِ چھا سمجھ یِوان؟ پننہِ پراپرٹی منٛز اگر تۄہہِ باسہِ کینٛہہ یِمن قٲبِل، تو آپ لوگوں کو دینا چاہیے۔ اور تۄہہِ چھُنہٕ اجر دِیِو نہٕ تُہۍ دُنیا کہِ، اجر کٔمِس نِش رٔٹِو تُہۍ؟ اجر رٔٹِو تُہۍ اللہ تعالیٰ ہَس نِش۔ هذا ما عندي، وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين، والسلام عليكم ورحمة الله تعالى وبركاته.